السلام علیکم ٹاٹھیو بچو، آز پرناوو بہٕ تۄہہِ آوازِ ٲ، آوازِ ٲ، آوازِ نِشان یعنی ٲ۔ ٲ، ٲس، دٲن، دال، ٲ، نوٗن۔ اَتھ چھِ یِہوٚے آواز پٮ۪ٹھ ترٛٲیِتھ ٹٲ، یعنی کہِ پَتہٕ چھُ لیوٚکھمُت أمۍ ٹٲچ۔ ٲس، دٲن، ٹٲچ۔ پَتہٕ چھِ ٲر، ٲل، ٲس، کٲر، ٹٲچ، ٲر وال، کٲم کر، دٲن اَن، زٲن بَر، ٲل ژاپھ، مال رَچھ، یعنی کہِ ٲس، ٲس، دٲن، دٲن، کیٛاہ چھِ یہِ؟ دٲن، ٹٲچ، ٹٲچ، ٲر، ٲل، ٲس، کٲر، ٹٲچ، یعنی ٲر وال، کٲم، کٲم کر، دٲن اَن، دٲن اَن، زٲن، زٲن بَر، زٲن بَر، ٲل ژاپھ، ٲل ژاپھ، مال رَچھ، مال رَچھ۔